تاس راتا کلان تار کرد. ام ساس خان در دیو ما هر. ام ساس هش دیو ما هر. رون آوری تیم دپان تمیش غلط افیرس. من لیکن اوس. اسلام علیکم دوستو ایت پتے سٹارٹنگ مجھے تھوڑا گو تھی ویڈیو کلیپ بوچھو یہ ویڈیو کلیپ کرم بو وین ٹائبرٹ کم پلے ایت پتے پائے اسو آج سرنگ رسمزن صبح صبح یوزن اکھ واقع آیا پیش ایک لڑکی اس دریا اس مزن وٹھ لیمچ اور تم پتن آسی کھال اور ایم دنیا مز رائے اللہ تعالی کنے جنت فردوس عطا اور اس پتن کیا ریزن چھ اس میں ایم کیا چھ دریا اس مزن وٹھ چلا مستی بوچھ انسان بالکل حیران گسان دراصل چھ مسئلہ ایت پتے گسان کہ یوزن یہ لڑکی چھ اس میں زن دریا اس میں وٹھ لیمس ون زن چھ کہ ایمس چھ خاندار اس میں وریا زیادہ تنگ کر ایمس چھ وریا زس مار پٹا اس میں کران اور ون زن چھ یہ چیز کہ سچ چھ اس میں ونا ایمس کہ میں سچ چھ بیاکھ خاندر کروں مگر ایمس چھ آلریڈی اس میں ز لڑکہ لاکٹ بچ ز تم پتہ چھ دریا اس مزن وٹھ لیمس کیاز أمس چھ خاندر اس مزہ زیادہ مار پٹے کر زیادہ لائن مگر سنس کشمیر مزن کیا اخر یہ گسان سانے کشمیر چہ بنین سی اخر کیا گسان کیا سوسائڈ کرنس پہ مجبور گسان اخر ات پہ کیا نوان سہ قدم تلنے کہ بیک ساتن اگر کنس ستن گھے سہ کھا پہ اگر یت کھان سزا یہ ہم دن یم زن یس حرکت چھ کران کنس سنس بین ستن کنس سنس کور ستن تکیا یت چھ کنس سنس کور آسان یت چھ کنس سنس بین آسان یم ستن ہم وریا زیادہ ذات چھ کران وریا زیادہ مار پٹے چھ کران تم پتہ چھ لڑکی گسان مجبور سوسائڈ کرنس مز مے چھ پائے سوسائڈ چھ کرن وریا زیادہ گنہ یہ چھ اکھ غلط وات مگر اگر کنس تہ لڑکی سہ یہ آس گسان ام خاطر چھ سون جے کے پولیس سہ ہیک پولیسس نش گژھت پنٕنۍ پرابلم ؤنِتھ اگر نہٕ تتھ جایہِ میٖڈیا چھُ وٕنکیٚن سون کشمیٖرُک میٖڈیا چھُ تتھ جایہِ گژھِ نہٕ پنٕنۍ آواز ہیٚکہِ سُہ تتھ جایہِ بُلنٛد کٔرِتھ کہِ مےٚ سۭتۍ چھِ یِتھ پٲٹھۍ گژھان مگر سُسایڈ کرُن چھُ بالکل غلط خٲر وۄنۍ کرن بہٕ تۄہہِ برونٛہہ کَنہِ یہِ ویٖڈیو کلِپ پٕلے تتھ منٛز یِیو تۄہہِ سٲلِم سمجھ کہِ ٲخر أمِس سۭتۍ کیاہ چھُ اوسمُت گژھان ٲخر کیاہ چھِ دریاوس منٛز ووٹ لٲمٕتۍ چلو سُہ وۄنۍ کرو تۄہہِ برونٛہہ کَنہِ یہِ ویٖڈیو کلِپ پٕلے تۄہہِ یِیو اتھ منٛز سٲلِم سمجھ کہِ ٲخر وجہ کیاہ چھُ اوسمُت چلو دوستو ترٛاو اتھ ویٖڈیو کلِپہِ کُن نظر تمہِ پتہٕ کرو اتھ بارس منٛز بیٚیہِ مزید کتھ منٛز کیٛاہ چھُ بار بار یہِ کورٮ۪ن سۭتۍ گژھان کانٛہہ اَسہِ دوٚپ أمِس ہَشہِ ہِنٛز خدمت تہِ کَر مگر تٔمِس سۭتۍ تہِ مِل تٔمِس ٲس ہَشہِ ہِنٛز خدمت تہِ کَران مگر أمِس اوس روٗن اورٕ یِتھ یِوان تہٕ دَپان تٔمِس چھِ غلط ایفیرٕس مےٚ لیکھنو سورُے سُہ دِی وٲنۍ بَیا تٔمِس بَنو مےٚ کیس سُہ دِی وٲنۍ بَنہِ بہٕ چھُس آلوٗلہ ہاوان بہٕ چھُس تٔمۍ سٕنٛدِ کَتھٮ۪ن ریشَل نٮ۪ماز بہٕ مُفتہِ مُفتی چھُس یِم مُفتی اگر آسان تِم پالان آسان زٕ گُلالہٕ ٲسۍ زٕ گُلالہٕ لٔڑکہٕ زٕ دِتمٕتۍ خۄدایَس شریٖف زَنان دِژمٕژ خۄدا کھۄتہٕ کیٛاہ گوٚژھُس اَمہِ کھۄتہٕ کیٛاہ گوٚژھُس تُہۍ کیٛاہ چھُو آسان وۄنۍ فاینَل یِمَن سۭتۍ کیٛاہ فٲس أمِس لٔڑکَس فٲس أمۍ ماجہِ فٲس چلو دوستو وٕچھتے ویٖڈیو کِلِپ اَتھ منٛز آسیو سٲلِم سَمٕجھ آمُت کہِ ٲخر کیٛاہ وجہ چھُ اوسمُت باقٕے تٕہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز تِم ؤنۍ زیو مےٚ کامٮ۪نٛٹ سٮ۪کشَنَس منٛز ضروٗر چلو دوستو دِیِو وٕنۍ پنٛنِس بٲیِس اِجازت مِلو کُنہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز توٚتام تھٲیزیو سٲلِم پَنُن خیال اللہ حافِظ